اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 6تھ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 8، یعنی اگست 2020۔ ٹاپک چھُ آفژن ہُنٛد مُقابلہٕ۔ یہِ چھُ پوٚرمُت، یہِ چھُ لیسن تہٕ اَمہِ کٮ۪ن سوالن ہٕنٛدۍ جواب چھِ لیکھٕنۍ۔ سوال نمبر 1، کینٛژن قُدرتی آفژن ہُنٛد ناو لیکھِو۔ سمجھ چھوا یِوان میانیو گوٚبرو؟ کینٛژن قُدرتی آفژن ہُنٛد ناو لیکھِو۔ جواب اَمیُک چھُ یِتھ پٲٹھۍ۔ بِنیُل۔ بِنیُل تہِ چھُ اللہ تعالیٰ دِیِن نجات آفت۔ واوٕ طوٗفان تہِ چھُ آفت۔ سٔہلاب تہِ چھُ آفت۔ یا شن طوٗفان چھُ قُدرتی آفت۔ یعنی سوالُک جواب چھُ بِنیُل، واوٕ طوٗفان، سٔہلاب یا شن طوٗفان چھُ قُدرتی آفت۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 2۔ اِنسان کٕم آفژٕ چھُ پانہٕ کران پٲدٕ؟ تُہۍ چھِو وارٕ کارٕ اَصٕل بچہٕ، رٕتۍ بچہٕ۔ تۄہہِ چھُو پانَس تران فِکرِ، ییٚمہِ وقتہٕ ماحول گژھان چھُ خراب، اوٚنٛد پوٚک آسان چھُ خراب، یِم آفژٕ چھُ اِنسان کران پانَے پٲدٕ۔ جواب چھُ اَمیُک، ماحول چھُ آلوٗدٕ سپدان، أڑۍ لُکھ چھِ بٮ۪مار پٮ۪وان۔ یعنی ییٚلہِ گنٛدگی ٲس، پٮ۪وان چھِ لوٗکھ بٮ۪مار۔ تہٕ أڑۍ چھِ چھۄکہٕ لد گژھان۔ بٮ۪مارِ ہُنٛد چھُ وجہ۔ یِم چھِ پتہٕ أتھۍ سۭتۍ چھۄکہٕ لد، مطلب گوٚو گژھان چھِ بِچٲرۍ اَدلِکۍ۔ سمجھ چھُوا یِوان؟ یعنی ماحول چھُ آلوٗدٕ سپدان، أڑۍ لُکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھِ چھۄکہٕ لد گژھان۔ یِم آفژٕ چھُ اِنسان پانہٕ پٲدٕ کران۔ یہِ چھُ اَمیُک جواب۔ یِم چھِ سوال زٕ فی الحال۔ بقایا کرناوو صُبحس، اللہ تعالیٰ کٔرِنو کامیاب۔